sai. Vücudunu engelle. ییٚتہِ حظ اوس عرسہِ شاہی بغداد تہٕ ییٚتہِ حظ ٲسۍ ظٲہریٖن واریاہ نیٚبرِمیو علاقو پٮ۪ٹھ، بانہالہِ پٮ۪ٹھ ٲسۍ، ڈوڈا کشتواڑ پٮ۪ٹھ ٲسۍ، یور ٲسۍ کۄپوارِ پٮ۪ٹھ، بارہمولہ پٮ۪ٹھ، سرینگرٕ پٮ۪ٹھ. حالات تہِ ٲس خراب، تَمہِ موٗجوٗب تہِ آیہِ کینٛہہ لُکھ، ہیٚکہِ یِتھ کینٛہہ آیہِ نہٕ کینٛہہ. لٲچار چھُ واریاہ ضروٗری ییٚتہِ، ییٚتہِ آو سارنٕے، اَسہِ کوٚر اَمنہٕ خٲطرٕ دَہ، باقٕے کوٚر نہٕ اَسہِ کُنہِ خٲطرٕ. ییٚتہِ ٲسۍ دَپان وارٕ کارٕ گوٚژھ یہِ یَتھ کشمیٖرَس کِس نارَس گُلزار بَنُن، تَمے خٲطرٕ آو راتَس ییٚتہِ شَبہٕ خٲنی کَرنہٕ، دروٗد خٲنی، نعتہٕ خٲنی، دَہ کَرنہٕ.